شہر قرآن، شہر صیام، رمضان، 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 رمضان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ وکفی والصلاة والسلام علی نبی المصطفی نبینا محمد وآلہ واصحابہ اجمعین۔ اما بعد، قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. سامعین و ناظرین، اللہ تعالیٰ کٔرِن اسہِ پننِس خیر و برکتس اندر جاے، رحمت و مغفرتس اندر جاے۔ روزٕ تہٕ جدید ساینس۔ اگرچہ مسلمان چھُنہٕ ساینسی حوالاتن ہُنٛد، ساینسی ایویڈنسُک محتاج کینٛہہ کہِ تیٚلہِ کرٕ بہٕ عبادت ییٚلہِ ساینس آسہِ سیکنڈ کران، ییٚلہِ میڈیکل ساینس مےٚ اتھ متعلق پریکٹیکلی کانٛہہ ایویڈنس دی یۄس ایکسیپٹیبل آسہِ، اپریشیبل آسہِ۔ یہ ہمارے لیے لازمی اور ضروری نہیں ہے، کیازِ أسۍ چھِ زانان یِم تہِ احکامات شرعی طور اسہِ کُن چھِ سوزنہٕ آمٕتۍ، تِمن احکاماتن منٛز چھِ جسمٲنی فوائد، روحٲنی فوائد، دینی فوائد، سمٲجی فوائد، انفرٲدی فوائد اور اجتمٲعی فوائد۔ سانہِ خٲطرٕ چھُ دیٖن سرتاپا رحمت، سرتاپا خیر۔ اتھ اندر چھِ برابر الف پٮ۪ٹھ یاہس تام خیرٕے خیر، رحمتٕے رحمت۔ لیکن عربیس منٛز چھُ وننہٕ یِوان الحق، کینٛژو ووٚن الفضل ما شہدت بہ الاعداء۔ حق تہٕ آنر، ہاینس گٔے سۄے ییٚمِچ گوٲہی غٲر دِن۔ غٲر چھِ گوٲہی دِوان۔ دپان اگر أسۍ وٕچھو میڈیکل ساینسُک نچوڑ کیٛاہ چھُ، مورل کیٛاہ چھُ، سُہ چھُ یِمن ترٛٮ۪ن قرآنِ مجید کٮ۪ن الفاظن منٛز، کلوا واشربوا ولا تسرفوا۔ علامہ ابن القیم رحمۃ اللہ علیہ چھُ رقم طراز۔ سورُے یُس زن طب چھِ، وہ انہی تین الفاظ میں آپ کو ساری کی ساری نظر آئے گی۔ کلوا، کھیٚیِو، واشربوا، چیٚیِو، ولا تسرفوا، حد مہٕ ڈٔلِو کینٛہہ۔ ہر وقتہٕ تھٲیِو اعتدال۔ والذین انفقوا لم یسرفوا ولم یقتروا وکان بین ذلک قواما۔ خرچاونس اندر تہِ، کھٮ۪نس اندر تہِ، پکنس اندر تہِ، نیندرِ اندر تہِ، وۄتھنس اندر تہِ، بیہنس اندر تہِ، زیننس اندر تہِ اعتدال، بیلنس یتھ تُہۍ ونان چھِو۔ اسلام چھُ ہمیشہ تۄہہِ تہٕ مےٚ یژھان وٕچھُن balance in every step of life۔ ییٚتھنس چھُ میڈیکل ساینس ژےٚ تہٕ مےٚ ونان۔ اکھ تُرک سکالر چھُ ڈاکٹر ہلوک نور باقی۔ أمۍ سٕنٛدِ مُطابق چھُ یوٗتاہ یوٗتاہ میڈیکل ساینس چھُ ترقی کران، یہِ کتھ چھِ بتدریج برونٛہہ کُن یِوان، یہِ نالیج تہٕ یہِ علم چھُ بتدریج برونٛہہ کُن یِوان کہِ روزٕ چھِ اکھ طبعی معجزہ، معجزہ، میریکل، میڈیکل میریکل چھُ اتھ ناو دِوان یہِ تُرکُک سکالر ڈاکٹر ہلوک نور باقی۔ یہِ چھُ ونان یوٗتاہ یوٗتاہ میڈیکل ساینس ایڈوانس گژھِ، تیوٗتاہ تیوٗتاہ گژھِ یہِ انکشاف کہِ یُس زن یہِ روزدٲری چھِ، فاسٹنگ چھِ، فاسٹنگ is, یہِ چھِ چانہِ تہٕ میانہِ خٲطرٕ اکھ معجزٕ، اکھ میریکل اکھ۔ کیازِ؟ امہِ سۭتۍ ہسا چھُ قوتِ مدافعت بڑان، یتھ تُہۍ ونان چھِو امیونٹی، یتھ تُہۍ ونان چھِو ریزسٹنس، یتھ تُہۍ ونان چھِو باڈی ڈِفینس میکنزم۔ سُہ سورُے چھُ نَیہِ سر رِچارج گژھان، رِفارم گژھان، ییٚمہِ ساتہٕ مُسلمان چھُ 12 رٮ۪تن منٛز اکھ رٮ۪تھ روزٕ تھاوان۔ 2020 منٛز چھُ آمُت ریسرچ کرنہٕ، امریکن کلینکل نیوٹریشنن چھُ یہِ ریسرچ کوٚرمُت، یُس یہِ فاسٹنگ چھِ، روزدٲری چھِ، وزن میں نمایاں کمی اور شوگر لیول میں بہتری آپ کو نظر آئے گی۔ یہ غیروں کا ماننا ہے۔ وزن میں بھی آپ کو کمی آئے گی، فیٹس کی وجہ سے آپ کو خطرہ رہتا ہے، ژٕ گوٚژھکھ نہٕ گژھُن مختلف بٮ۪مارٮ۪ن ہُنٛد شکار۔ شُگر لیول یُس زن جسمٲنی طور سٮ۪ٹھاہ ویکنس چھُ کران، شُگر لیول تہِ چھِ أکِس انسانس کم گژھان ییٚمہِ ساتہٕ سُہ روزدٲری چھُ تھاوان۔ یِمو چھُ انکشاف کوٚرمُت، روزدٲری سۭتۍ چھُ خون میں جو کولیسٹرال کی سطح ہوتی ہے، اس میں آپ کو کمی نظر آئے گی۔ جو دل کی بیماریوں کا خطرہ رہتا ہے، روزداری سے وہ خطرہ ٹل جاتا ہے۔ دل کی بیماریوں کا خطرہ روزداری سے کم آپ کو نظر آئے گا۔ دماغی کارکردگی، یعنی دماغ چھُ گژھان أکِس انسانس سٮ۪ٹھاہ زیادٕ ریچارج ییٚمہِ ساتہٕ یہِ روزدر چھُ روزان۔ یِم چھِ ترٛےٚ چیٖز لیکھان۔ اکھ چھِ یُس زن مینٹل پاور چھُ، تتھ اندر چھِ ترقی میلان، اضافگی نظرِ یِوان۔ یۄس میموری پاور چھِ، تتھ اندر تہِ چھِ اضافگی نظرِ یِوان۔ یُس مینٹل اٹینشن چھُ، توجہ چھُ، سُہ تہِ چھُ بڑان ییٚمہِ ساتہٕ أسۍ روزدر چھِ روزان۔ اور سیکھنے کی صلاحیت میں اضافہ آپ کو نظر آئے گا۔ 2020 منٛز چھُ یہِ ریسرچ کرنہٕ آمُت، یُس زن ژٕ ہیٚچھان چھُکھ، یُس زن ژٕ پننہِ میموری اندر چھُکھ سٹور یژھان تھاوُن، اس میں آپ کو مزید ترقی اور مزید آپ کو عظمت نظر آئے گی۔ بلڈ پریشر میں آپ کو کمی نظر آئے گی۔ جو بی پی آپ کو صبح شام پریشان کرتا رہتا ہے، یہ بلڈ پریشرٕچ کمی چھِ گژھان، یعنی بلڈ پریشر چھُ روزان نارمل ییٚلہِ اکھ انسان روزدر چھُ روزان۔ مغربی عیسٲے محقق چھُ ایلن کاٹ، معروف کتاب Fasting as Way of Life، Fasting as Way of Lifeس منٛز لیکھان، ڈائجسٹو سسٹم، امیون سسٹم، یِمن منٛز ہسا چھُ طاقت نظرِ یِوان۔ ڈائجسٹو سسٹم چھُ اگین أکِس انسانس اندر تمہِ فارمہِ منٛز نظرِ یِوان کہِ أمۍ سُنٛد یہِ ڈائجسٹو سسٹم چھُ اسہِ، مٲنۍ تو، یِتھ پٲٹھۍ بیٹری چارج چھِ گژھان، تِتھے پٲٹھۍ چھُ أمۍ سُنٛد یہِ ڈائجسٹو سسٹم تہِ چارج گژھان اور امیون سسٹم تہِ چھُ أمۍ سُنٛد اسہِ واریاہ زیادٕ طاقتس منٛز نظرِ یِوان۔ کینٛژن انسانن چھِ پننہِ جایہِ اکھ مسکیلکولیشن اکھ کہِ امہِ سۭتۍ، روزدٲری سۭتۍ ہسا چھِ انسانس جسمٲنی طور کمزوری یِوان، مگر یہِ کتھ چھِ میڈیکلی تہِ، روحٲنی تہِ اور تجربٲتی طور تہِ سٮ۪ٹھاہ کمزور تہٕ سٮ۪ٹھاہ غلط نظرِ یِوان۔ اتھ چھُنہٕ حقیقتس سۭتۍ کٕہٕنۍ تہِ تعلق، بلکہِ جدید تحقیق چھُ اسہِ ونان، ییٚلہِ اکھ انسان چھُ روزدر روزان، انسٲنی صحتس منٛز چھُ قوت تہٕ تقویت نظرِ یِوان، توانٲیی چھِ بڑان، تِم ہارمونز چھِ انسٲنی باڈی منٛز پٲدٕ گژھان، ڈیولپ گژھان، جو بڑھاپے کے خلاف مزاحمت کرتے ہیں۔ ماشاء اللہ، یہِ اہم ریسرچ یُس زن گیرو چھُ کوٚرمُت، تِم ہارمونز چھِ ڈیولپ گژھان انسٲنی باڈی اندر، جو بڑھاپے کے خلاف مزاحمت کرتے ہیں، یعنی وہ انسان زیادہ بوڑھا آپ کو نظر نہیں آئے گا جو روزہ داری سے اپنے آپ کو پیش کرتا رہتا ہوگا، پیش کرتا رہتا ہوگا۔ انسٲنی جسمُک یُس زن سکن چھُ، یہِ تہِ چھُ تحقیق، یہِ تہِ چھُ امہِ سۭتۍ محفوظ روزان۔ یُتُے یوت نہٕ کینٛہہ، دماغی امراض، مینٹل ڈپریشن یُس زن چھُ، تمہِ نِش تہِ چھِ أکِس انسانس نجات میلان، کمی نظرِ گژھان۔ دمٲغی امراضو نِش چھُ اکھ انسان محفوظ روزان۔ کینسرٕکۍ یِم زن جراثیم چھِ، تِم چھِ روزدٲری سۭتۍ مران، ڈیڈ گژھان۔ شُگر تہٕ ہارٹ اٹیکُک خطرٕ چھُ کم نظرِ یِوان۔ ہالینڈُک اکھ بوٚڑ پادری ایلف گال چھُ ییٚمہِ کتھِ ہُنٛد تجربہٕ کار۔ دپان، مےٚ أنۍ شُگر بٮ۪مار، مےٚ أنۍ دِلٕکۍ بٮ۪مار، مےٚ أنۍ میادٕ دٲدِ وٲلۍ۔ اور مستقل طور تھاونٲے تِم مےٚ أکِس رٮ۪تس روزٕ۔ مےٚ دوٚپ، اسلامٕکۍ پیغمبر صلی اللہ علیہ وسلمن تہٕ اسلامن کیازِ چھُ ووٚنمُت، تُہۍ تھٲیِو شہر رمضان، أکِس رٮ۪تس روزٕ 29 یا 30 دۄہن؟ أمۍ کوٚر ایلف گالن اتھ پٮ۪ٹھ اکھ ریسرچ اکھ۔ دپان، مےٚ اوٚن شُگر پیشنٹ، مےٚ اوٚن ہارٹ پیشنٹ، مےٚ اوٚن میادُک تکلیف ییٚمِس اوس سُہ پیشنٹ۔ یِم تھاونٲے مےٚ کنٹینیوسلی أکِس رٮ۪تس روزٕ۔ اور ایک مہینہ روزہ رکھنے کے بعد جب ان کو پھر ہم نے میڈیکلی جانچا تو ہم نے پایا شُگر اوس کنٹرولس اندر أمِس صاحبس۔ نمبر 1۔ نمبر 2، دِل مریض یِم زن ٲسۍ، ہارٹ پیشنٹ یِم زن ٲسۍ، یۄس تِمن پلپلیشن ٲس گژھان زیادٕ، بے چینی ٲس زیادٕ، سۄ آیہِ اسہِ کمی منٛز نظرِ۔ اور سانس کا پھولنا، وتہِ پکان پکان یُس تِمن شاہ اوس کھسان، تِمن اوس پنُن پان باسان تھکاوٹس اندر، سانس کا پھولنا، اس میں بھی ہمیں کمی نظر آئے گی۔ سب سے زیادہ جو ہم نے شفایاب پایا، ساروی کھۄتہٕ زیادٕ یُس فوراً بیمارِ نِش گوٚو آزاد کٔرِن سانٮ۪ن بیمارن تہِ شفا پروردگار، معدے کے مریضوں کو سب سے زیادہ افاقہ ہوا۔ یِم ڈائجسٹو پرابلم ٲسۍ لبان، یِمن ڈائجیشن ٲس کم گژھان، یِمن ڈائجسٹو سسٹم اوس متٲثر گوٚمُت، تِم لبے زیادٕ، یِمن اللہ تعالیٰ ہن امہِ بیمارِ نِش نجات دیُت۔ سنت نبوی جدید سائنسس منٛز چھُ مؤلف یہِ بیان کران، دپان روزٕ تھاونہٕ سۭتۍ چھُ أکِس انسانس واریاہ عمرِ پتہٕ بُڑھاپا نظرِ یِوان۔ روزہ رکھنے سے انسان جلدی بوڑھا نہیں ہوتا ہے۔ روزٕ تھاونہٕ سۭتۍ چھُنہٕ انسان زیادٕ بُڑٕ نظرِ گژھان کینٛہہ۔ ڈاکٹر ایلن ہاس چھُ، "Fasting is the single greatest healing therapy." یِم چھِ لیکھان، "Fasting is the single greatest healing therapy." روزہ واحد عظیم ترین طریقہ علاج ہے۔ اگر تُہۍ یژھان چھِو فوراً سے پیشتر پننِس جسمس علاج کرُن، تیٚلہِ چھُ امہِ خٲطرٕ بہتر تۄہہِ پزِ روزدر روزُن۔ روزدٔری چھُ گریٹسٹ ہیلنگ تھرپی، ییٚمہِ سۭتۍ جسمٲنی امراض چھِ أکِس انسانس کم گژھان۔ ڈاکٹر عبدالحمید دیان، ڈاکٹر احمد قارض، یِم چھِ لیکھان پننِس أکِس ریسرچس اندر، Medicine in the Glorious Article، یِم چھِ لیکھان اتھ منٛز، "Medicine is the glorious article in the light of Quran." یِم چھِ لیکھان اتھ اندر، ییٚلہِ أسۍ اتھ پٮ۪ٹھ گٔے تحقیق کران، اسہِ باسیو روزٕ چھُ جسمٲنی طور، نفسیٲتی طور، جذبٲتی طور بٮ۪مارٮ۪ن ہُنٛد مؤثر علاج۔ ترٛےٚ کتھ تھٲیِو یاد، جسمٲنی طور، نفسیٲتی طور تہٕ جذبٲتی طور چھُ ساروی کھۄتہٕ بہتریٖن علاج، سُہ گوٚو روزدٲری۔ اوے چھِ تۄہہِ تہٕ مےٚ قرآنِ پاک ونان، فرماوان، "فمن شہد منکم الشہر فلیصمہ"، یُس تۄہہِ منٛز یہِ ماہِ رمضانُک رٮ۪تھ لبہِ، اس کو بہانہ تراشنے کی قطعاً اجازت نہیں ہے۔ اس کو روزہ رکھنا چاہیے، بلکہ بیچ بیچ میں وہ روزہ بھی ہمیں رکھنے کی عادت ڈالنی چاہیے، یِمن أسۍ ایام بیض چھِ ونان۔ کبھی کبھار ہمیں سوموار اور جمعرات کا بھی روزہ رکھنا چاہیے، کیونکہ زیادٕ لگاتار کھٮ۪نہٕ سۭتۍ چھُ جسم انتہٲئی زیادٕ مختلف بٮ۪مارٮ۪ن ہُنٛد شکار گژھان۔ آز چھُ ساینس ونان، اسلام چھُ پٔزۍ پٲٹھۍ پرفیکٹ، رسول اللہ صلی اللہ علیہ وسلم چھُ پٔزۍ پٲٹھۍ آئیڈیل، رسول اللہ صلی اللہ علیہ وسلم چھُ پٔزۍ پٲٹھۍ اُمت خٲطرٕ نجات دہندہ، انسانیت خٲطرٕ نجات دہندہ۔ اگر أسۍ تِہنٛدٮ۪ن تعلیٖماتن پٮ۪ٹھ عمل پیرا سپدو، ہمیں سماجی طور پر بھی سکون و قرار حاصل ہوگا، جسمٲنی طور تہِ گژھو أسۍ بٮ۪ماریو نِش پنُن پان لبن مُچھِ، اور أسۍ گژھو انشاءاللہ قوت، توانائی تہٕ صحت مندی لبن، ییٚمہِ سۭتۍ أسۍ زیادٕ زیادٕ ہٮ۪کو دیٖنٕچ تہِ خدمت کٔرِتھ، زیادٕ زیادٕ ہٮ۪کو غرباہن ہٕنٛز تہِ خدمت کٔرِتھ، زیادٕ زیادٕ ہٮ۪کو سمٲجی خدمت کٔرِتھ، زیادٕ زیادٕ ہٮ۪کو انسانیتٕچ خدمت کٔرِتھ۔ یہِ چھُ نُسخہٕ اسہِ وٕنکیٚنس روزدٲری سۭتۍ میلان۔ لہذا مسلمانو، جوانو، یِم وٕنہِ تہِ چھِو کُنہِ وجہ روزدٲری نِش تھر تھراوان اور خوف زد گٔمٕتۍ، بہٕ کیٛاہ کرٕ صُبحن 5 بجے پٮ۪ٹھ شامن 6 بجے تام روزدٲری پیش۔ تُہۍ وٕچھِو تۄہہِ کۭتیاہ فوائد چھِ روحٲنی طور، جسمٲنی طور، سمٲجی طور، تُہۍ وٕچھِو جذبٲتی طور تہٕ دٮ۪مٲغی طور کۭژاہ رٕژر تہٕ خیر میلہِ تۄہہِ ییٚلہِ تُہۍ روزٕ تھٲیِو۔ اللہ تعالیٰ دِیِن اسہِ یِمن روزن قدر کرنُک توفیق، بیٚیہِ کٔرِن اللہ تعالیٰ جسمٲنی طور تہِ اسہِ سٮ۪ٹھاہ زیادٕ صحت مندی عطا، بیٚیہِ کٔرِن اسہِ اللہ تعالیٰ یِم خدمات پننہِ دربارُک قبوٗل۔ اللہ تعالیٰ کٔرِن سٲنۍ یہِ سعی تہٕ کوٗشِش پننہِ دربار قبوٗل۔ أسۍ چھِ کوٗشِش کران پننہِ ییٚمہِ عظیٖم ٹیٖمہٕ کہِ ذٔریعہٕ، صدائے حق کہِ ذٔریعہٕ، تاکہِ کانٛہہ پہلو گوٚژھ نہٕ تۄہہِ، یُس تۄہہِ کُنہِ ساتہٕ شکوک و شبہاتن اندر مبتلا کرِ۔ ہماری یہ کوشش رہتی ہے کہ آپ اپنے دین پہ کمپلیٹلی عمل پیرا ہو جائیے، تاکہ ہم کچھ دینے والے بن جائیں، أسۍ ہٮ۪کو دُنیاہس کینٛہہ دِتھ۔ وآخر دعوانا أن الحمد لله رب العالمين۔ السلام عليكم ورحمة الله وبركاته۔